Assalamu alaikum. Which Dr. Abdul Qayumir, Assistant Professor, Mountain Research Center for Sheep and Goat, which is Zarai University, Scost Kashmir, Sith Kamkaran. The this topic is health aspect of sheep and goat aspect karo iska health aspect as much matlab pur various chaise sheep to goat as khata chaise wale activities pe wa karne tatma chaise vaccination chaise pe wa karne ithai kan chaise pe wa deworming karin to tatma ch ak activity chaise sucha chwana ta dipping ye chaise har vari karan to matlab various ma chaise kam se kam ye do let karan ak chaise karan ye matlab immediately after sipping pat matlab may june shu to be chase karani kya chatu na potus yem sadim over ach wal highland pe chwasan september as much september october as much chase karani te autumn season as much dipping hun the main maqsad yo chasan so chasan ki matlab ach karan koshish ki janwar ma chasan kya yem kya chama parasite chasan yem man as bana che ecto parasites ya yem matlab neighbor kin chasan ecto external parasites man as bana che tim se ch gasan wara nuksan che matlab ki ham nuksan kai ma kan che tim ch akshi man tim matlab anemia karan khun kam karan be تم تم مزید چھ تم بیئی کر ہکان کر کے تین وجہ سے چھ واریا بیمار تہ چھ یمن جانورن مز تم ٹرانسمٹ چھ ہکان کریت تہ تم بیمار چھ واریا سیویر آسان تم سہ چھ ہکان جانور مریت تہ ہکان چھ تہ تم موجوب بیچ پی کیا کیا چھ جراثیم لائک چھ زو چھ لائس چھ تمن خاطر تہ چھ اس پیوان تمو نش بچاؤن خاطر اتھے کن چھ بیاکھ اک بیماری شیپن گوٹن چھ گسا تہ چھ سنان سکیب مائن مینج تہ مینج تہ سو بچاؤن خاطر تہ چھ اس پیوان یمن ایکٹو پیرسٹا ڈپنگ کرن ڈپنگ من چھ اس دھیان تھون کہ نم ڈپنگ یم دس کرن اس تہ مچھ کیا چیز اس اقدامات کرن گوڈت ڈپنگ بروٹ تاکہ کیا چھ تنان یہ ڈپنگ اس اصل پتہ جانور تہ گس نقصان کیا گونیو کے امپورٹنٹ چیز چھ کہ مطلب یم ساتھ یم دا اس ڈیسائیڈ کرو کہ اس کرو یم دا ڈپنگ تم دو گوس آسن ٹمپریچر گوس آسن واریا اصل آسن تاکہ کیا چھ تنان یہ یم ساتھ یمن ڈپنگ یہ کرنے پوس گسن یم خوشک جلدی تہ تاکہ گوس نہ یم آخ کس نم چون لیون اگر یم لیون تم سے کی پاسبلٹی گسد کہ پوس نہ کہ گسد اس لیے چھ کہ مطلب یم دا تاپ اس ٹھیک تم دو گوس کرن تہ بی کیا چھ تمنان کوشش گس کرن کہ جلد مطلب یم سات اس ڈپنگ اس کرن جان گڈ تریش دن پوس گس تمن ریسٹ یون کرن تاکہ یم گس نہ یہ ڈپنگ میٹیریل چین کی بی گس کرن کوشش کہ مطلب کوشش گس کرن کہ 4 بجے یش 4 بجے برون برون گس اس جانون سانی ڈپنگ ان کرن تم پتا کہ یہ شام چھ تم برون گس یمن کیا چھ تھوڑا ٹائم ملن کہ یم ہکن کیا چھ تنان ڈرائی اف گس بی چھ اس کوشش کرن یم سات اس ڈپنگ کرو اس چھ گنت یم ٹھیک جانور کیا چھ کہ کہن جانور چھ یمن انفیکشن چھ آسان مجھے اگر کہن جانس مین چھ سو گس لاسٹس یون کرن گۄڈنٮ۪تھ گژھِ تِم جانوَر یِم کَرنہٕ یِم ٹھیٖک آسان یِمَن نہٕ اِنفٮ۪کشَن آسہِ کیٚنٛہہ گۄڈٕ گژھِ تِم یِن ڈِپِنٛگ کَرنہٕ تَمہِ پَتہٕ گژھِ تِم جانوَر یِمَن اگر اِنفٮ۪کشَن کٲنٛسہِ آسہِ سُہ گوٚژھ لاسٹَس یُن کَرنہٕ بیٚیہِ چھِ اَکھ چیٖز کہِ اگر جانوَر کیٚنٛہہ آسان بٮ۪مار تہٕ تِم گژھِ اٮ۪وایِڈ کَرٕنۍ تِمَن گوٚژھ نہٕ یہِ کَرُن کوٗشِش کہِ تِمَن گٔژھ نہٕ تَمہِ ساتہٕ ڈِپِنٛگ کِہیٖنۍ تِمَن گٔژھ الگٕے یِن ڈِپِنٛگ کَرنہٕ تہٕ بیٚیہِ تِم جانوَر یِمَن اگر مٲنِو تُہۍ زخم آسہِ تِمَن تہِ گوٚژھ نہٕ ڈِپِنٛگ کَرٕنۍ کیٚنٛہہ تِمَن گژھِ الگٕے پوٚرُس اگر تِمَن اِنجَکشَن تہِ ہیٚکِو کٔرِتھ یا پورَن پرٛپریشَن چھِ یِوان کیٚنٛہہ تِم أسۍ ہٮ۪کو تِمَن خٲطرٕ تِم چیٖز یوٗز کٔرِتھ اِتھَے کٔنۍ چھِ بیٚیہِ اَسہِ یہِ کہِ مطلب جیسے جنٛگ اگر لۄکُٹ بَچہٕ آسہِ مطلب رٮ۪تَس تامَتھ آسہِ یا ڈۄڈَس رٮ۪تَس تامَتھ آسہِ بَچہٕ تِمَن تہِ پَزِ نہٕ اَسہِ ڈِپِنٛگ کَرٕنۍ یِتھ کٔنۍ کیونکہِ ییٚتہِ چھِ اَسہِ پٕلَنٛج ڈِپِنٛگ کَران مطلب پٕلَنٛج ڈِپِنٛگ گوٚو مطلب اَسہِ چھِ اَکھ بٔڑ ڈِپِنٛگ ٹینٛک آسان تَتھ منٛز چھِ أسۍ جانوَر لَگاونہٕ یِوان تہٕ پوٚتُس چھِ سُہ سُوِم کَران تہٕ نیران تَمہِ سۭتۍ چھِ یِوان سُہ ڈِپ کَرنہٕ اَتھ منٛز چھِ یہِ کہِ یِم لۄکٕٹۍ بَچہٕ چھِ تَتھ منٛز چھِ ہٮ۪کان پاسِبِلٹی کہِ تِمَن ہیٚکہِ سُہ اَندَر گٔژھِتھ اِسلیے چھُ بہتر کہِ یِم لۄکٕٹۍ بَچہٕ آسان ڈۄڈَس رٮ۪تَس تامَتھ یا رٮ۪تہٕ ڈۄڈَس دۄن رٮ۪تَن تامَتھ آسہِ تِمَن گژھِ الگٕے یِنۍ ڈِپِنٛگ کَرنہِ ہینٛڈ ڈِپِنٛگٕے گٔژھ تِمَن یِنۍ کَرنہِ تِمَن گٔژھ نہٕ ٹینٛک ڈِپِنٛگ یا یَتھ أسۍ وَنان چھِ پٕلَنٛج ڈِپِنٛگ گٔژھ نہٕ تِمَن کَرٕنۍ کیٚنٛہہ بہتر چھُ روزان تِمَن خٲطرٕ ہینٛڈ ڈِپِنٛگٕے تہٕ بیٚیہِ کیٛاہ چھِ وَنان مےٚ ووٚن تۄہہِ گۄڈَے کہِ مطلب اگر کٲنٛسہِ جانوَرَس زخم وخم آسہِ تٔمِس خٲطرٕ چھُ زیادٕ بہتر روزان کہِ تٔمِس اگر تُہۍ پوران کٔرِو اَتھ چھِ یِوان کیٚنٛہہ پرٛٮ۪پریشَنٕز یِم پیٚٹھِ کِنۍ چھِ یِوان ترٛاونہٕ تِم چھِ أسۍ کیٛاہ چھِ اَتھ وَنان أسۍ ہٮ۪کو تِمَن کَمرَس ترٛٲوِتھ بیٚیہِ سایڈَس ترٛٲوِتھ کیٛازِکہِ تِم چھِ تِمَن یُس یہِ چھُ آسان کیٛاہ چھِ اَتھ وَنان زیادٕ تَر یِم آسان چھِ یِمَن ماکَن چھِ آسان یا زَو چھِ آسان تِم چھِ تِمَن ایریازَن پٮ۪ٹھ زیادٕ آسان اِسلیے چھِ بہتر کہِ تِمَن خٲطرٕ کٔرِو تُہۍ پوران پرٛٮ۪پریشَنٕز یوٗز تہٕ سُہ چھُ یِوان پٮ۪ٹھٕ کَمرَس یُس لایِن چھِ تَتھ بیک لایِن یَتھ أسۍ وَنان چھِ تَتھ منٛز چھِ ترٛاوان بیٚیہِ یا سایڈَس پٮ۪ٹھ چھِ تِمَن سُہ یِوان ترٛاونہٕ تَمہِ سۭتۍ چھِ تِم یُس اَسہِ کٲم چھِ ڈِپِنٛگ ہُنٛد سُہ چھُ گژھان پوٗرٕ تہٕ ڈِپِنٛگ منٛز چھِ بیٚیہِ بہتر اَکھ چیٖز آسان کہِ مطلب جیسے ڈِپِنٛگ خٲطرٕ چھُ ضٔروٗری یِم ڈِپ میٚٹیٖریَل چھِ آسان یِم دَوا چھِ آسان تِم چھِ آسان کۄنٹیکٹ پویزَن کۄنٹیکٹ پویزنُک مطلب گوٚو کہِ یُس ییٚمہِ ساتہٕ یِم ڈِپ چھُ کیٛاہ چھِ اَتھ وَنان أمِس گوٚژھ آسُن یہِ ضٔروٗری
یا کانٹیکٹ پویزنس منٛز چھِ کہِ مطلب ییٚمہِ ساتہٕ یہِ اِنفیکشَن چھُ یہِ گوٚژھ تٔمِس جانوَرَس یِم گوٚژھ اَتھ سِکنَس سۭتۍ روزُن, اَتہِ ہیٚکہِ سُہ پَنُن اِفیکٹ کٔرِتھ. تہٕ اس لیے چھِ ضروٗری کہِ تھوڑا بہت ووٗل گوٚژھ یِمَن جانوَرَن آسُن تاکہِ یُس یہِ ڈِپِنٛگ میٹیٖریَل چھُ یہِ گژھِ رِٹین تہٕ اَتہِ ہیٚکہِ پَنٕنۍ کٲم پوٗرٕ پٲٹھۍ کٔرِتھ. تہٕ اس لیے چھُ بہتر کہِ مطلب شیڈِنٛگ اگر شیڈِنٛگ کَرنہٕ برونٛٹھٕے تُہۍ ڈِپِنٛگ کٔرِو, یا اگر تُہۍ وۄنۍ شیڈِنٛگ کٔرمٕژ آسہِ تیٚلہِ گوٚژھ کَم سے کَم اَکوُہ دۄہ دِنۍ یِمَن کیٛاہ چھِ وَنان گیپ, تاکہِ اَتھ منٛز آسہِ گرٛوتھ گژھِ ووٗلٕچ کیٛاہ تہٕ پوٚتُس گژھِ یُس ڈِپِنٛگ میٹیٖریَل یُس چھُ اَتھ پٮ۪ٹھ روزِ سُہ تہٕ سُہ ہیٚکہِ پَنُن اِفیکٹ بہتر کٔرِتھ. بیٚیہِ چھِ چوٗنٛکہِ وۄنۍ چھُ ڈوزیج چھِ آسان اورَے, یُس تہِ تُہۍ دَوا یوٗز کٔرِو تَتھ چھِ آسان کَمپٔنی رِکَمَنڈیشَن چھِ آسان کہِ مطلب تۄہہِ کوٗتاہ چھُ یوٗز کَرُن. اگر مطلب اٮ۪کٹِو اِنفٮ۪کشَن چھُ تَتھ خٲطرٕ چھِ الگ ڈوز آسان, اگر تُہۍ ایز پرٛوفایلٮ۪کسِس چھُو کَران تَتھ خٲطرٕ چھِ آسان الگ ڈوز. چوٗنٛکہِ ییٚتہِ چھِ زیادٕ تَر أسۍ سون یُس ییٚتہِ ایم آر سی ایس جی یَس منٛز یا باقٕے تہِ جایَن چھِ گژھان زیادٕ تَر چھِ گژھان یہِ پرٛوفایلٮ۪کٹ, أسۍ چھِ بَچاوٕ خٲطرٕ یہِ کَران, نہ کہِ اَسہِ چھِ اِنفٮ۪کشَن تہٕ أسۍ چھِ کَران, اِسلیے چھِ تَمیُک ڈوز تھوڑا کَم آسان. تہٕ سُہ چھُ مگر کَمپٔنی رِکَمَنڈیشَن اورَے آسان, تَتھ پَزِ اَسہِ پوٗرٕ خیال تھاوُن کہِ کَمپٔنی رِکَمَنڈیشَن یہِ آسہِ تی گوٚژھ کَرُن, اَتی دی سُہ زیادٕ فٲیدٕ اَسہِ. نَتہٕ اگر أسۍ تَمہِ کَم کَرو تَمہِ سۭتۍ چھِ پاسِبِلِٹی روزان کہِ یُس اِنفٮ۪کشَن چھُ أمِس گژھِ رٮ۪سِسٹَنٕس اَتھ دَوہَس خٲطرٕ ڈٮ۪ولَپ تہٕ یہِ چھُنہٕ پوٚتُس دٔیمہِ لَٹہِ تَمہِ ساتہٕ أسۍ کَرو یہِ دی نہٕ فٲیدٕ اَسہِ کینٛہہ. تَتھ چیٖزَس چھِ اَسہِ زیادٕ دھیان تھاوُن کہِ یُس یہِ رٮ۪سِسٹَنٕس اَکہِ لَٹہِ ڈٮ۪ولَپ گژھِ یہِ چھُ واریاہ نۄقصان کَران, اَمہِ سۭتۍ چھُنہٕ پوٚتُس اَمیُک فٲیدٕ یِوان اَسہِ جان مطلب اَمہِ دَوہُک کِہیٖنۍ نہٕ. یِم چھِ کینٛہہ چیٖز یِم اَسہِ ڈِپِنٛگ میٹیٖریَلَس مطلب ڈِپِنٛگ خٲطرٕ اَسہِ پٮ۪ن خیال تھاوُن, یِم اِقدامات پٮ۪ن اَسہِ کَرٕنۍ تہٕ بیٚیہِ کِتھ کٔنۍ کیٛاہ پَزن, کُس دَوا پَزِ اَسہِ یوٗز کَرُن یا مطلب کیٛاہ رِکَمَنڈ چھِ ڈایریکشَنٕز چھِ تِم فالو کَرٕنۍ پَزَن تاکہِ اَسہِ مِلہِ زیادٕ بہتر تَمیُک فٲیدٕ. اَسَلامُ علیکُم.